منٛز فاقہٕ کٔرۍزِ قبوٗل۔ آمین۔ ماہِ مبارکٕچ رحمت سۭتۍ کٔرۍزِ مالا مال۔ آمین۔ ثواب شب قدر کٔرۍزِ نصیب۔ آمین۔ ییٚتھ دۄہس منٛز خدایا سانٮ۪ن گۄنہن کر گُزران۔ آمین۔ نارِ جہنم کر آزاد۔ آمین۔ بہشت کر نصیب۔ آمین۔ شفاعت محمد آل محمد کر نصیب۔ آمین۔ یہِ کینٛژھا تِمن زوارن از رحمت عطا کرن، یِم مولا علی علیہ السلام سٕنٛزِ قبرِ أنٛدۍ أنٛدۍ کتھ آسن کران۔ خدایا، یتھ جماعتس تہِ کٔرۍزِ بوٚڑ حصہٕ عطا۔ اَسہِ تہِ کر تہٕ جلدی نجفٕچ زیارت نصیب۔ رہبر معظم سون باقی مراجع کرام ہٮ۪تھ، سید علی سیستانی ہٮ۪تھ تھاوُن تا دیر بحال و باقی۔ سون امام کٔرِن سانے احد ظہور۔ تسُنٛد دیٖدار کر سانہِ گۄناہ گار چشمہٕ پُر نوٗر۔ پروردگارا، ییٚمۍ ییٚمۍ بندے حقیٖرس التماس دعا کوٚرمُت، یِمن یِمن توقع یہِ دعا، شفیع جی باب المراد، باب الحوائج، حضرت عباس علیہ السلام۔ خدایا، سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا۔ آمین۔ قرض دارن ہٕنٛدِس قرضس کر ادٲیی۔ آمین۔ اموات حاضرین کرُکھ غریق بحرِ رحمت۔ آمین۔ یِم تازے گُزرے مومنو مومناتو منٛز پروردگارا، تِم سٲری کرُکھ غریق بحرِ رحمت۔ آمین۔ یِمن سارنٕے ہٕنٛز قبر کر پُر نوٗر۔ آمین۔ یِمن سارنٕے ہٕنٛدۍ روح کر مسرور۔ آمین۔ ببرکت بلند تر صلوات۔ پروردگار سُنٛد حمد و ثنا، ییٚمۍ بیٚیہِ اَکہِ لٹہِ یتھ عظیٖم دۄہس پٮ۪ٹھ یتھ امام بارگاہس منٛز استاد سپدنُک توفیق عطا کوٚر، ییٚمہِ مجلس ہٕنٛدِ برکت بیٚیہِ کوٚر تۄہہِ مومنیٖنن سۭتۍ ملاقات۔ پروردگار تھٲیِن تُہنٛدۍ خانہٕ ہمیشہ آباد۔ بہرحال، وٕنکیٚس چھِ ایام خستگی، تھکاوٹ چھِ واریاہ۔ سُہ مدِ نظر تھٲیِتھ زیادٕ زحمت دِمہٕ نہٕ۔ حاق صٲب تہِ چھِ مجلس منٛز تشریف فرما۔ پروردگار تھٲیِن یِمن تہِ تۄہہِ سان باصحت تہٕ سلامت۔ آمین۔ کر تٔنۍ چشمٲے خدایا، دل میون آے بے رحمت۔ ساری ؤنِو نا، سرشار و سار۔ دعا سۭتۍ آغاز کران مرزا ابوالقاسم علیہ رحمہ۔ خدا کٔرنس تُہنٛدٮ۪ن امواتن سان غریق بحر رحمت۔ بیٚیہِ ٲسۍ ماگمس منٛز اتھ مضموٗنس استاد پرن وٲلۍ حاجی غلام مصطفیٰ صوفی مرحوٗم۔ فرزند تہِ گُزریوس تازے۔ یِم تہِ ذاکریٖن یِمو وُنیُک تام خدمت کٔر یتھ دربارس، تُہنٛدٮ۪ن امواتن سان یِم زن ییٚمہِ دُنیا گٔے، ہدیہٕ کٔرۍتوکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ صرف چھم اکھ گُزٲرِش، یُس تھزر بہٕ دِوان چھُس، اَمے تھزرٕ پٔرِو۔ کیٛازِ ییٚمہِ ساتہٕ تُہۍ نرم چھِو وَنان، یہِ چھُ بالکلٕے راوان۔ لگہِ محنت، مےٚ چھِ صدا یُتھُے۔ محنت لگہِ تۄہہِ، اَتھ دِیو اجر فاطمہ زہرا۔ صلوات اکھ پرو بڑِ۔ اللهم صل على محمد وآل محمد۔ کردن چشماے۔ ؤنِو دِل میون خۄدایا، دِل میون۔ رحمت سرشار و سار۔ خدا کٔرنو تۄہہِ تہِ آبِ رحمت سۭتۍ مالا مال۔ خدایا، یوٚت آسٮ۪م۔ پنٕنۍ ہٕنٛدۍ چھو تۄہہِ ونٕنۍ مالا مال، حمدُک زُلال۔ یا محول الحول، یا محیمن۔ صل على محمد وآل محمد۔ یہِ دوٚیِم دٲیرٕ چھُ سرحد مرثی ہُنٛد۔ اَتٮ۪تھ گژھِ آسُن زِندٕ نفر۔ بیٚیہِ کوٚروٕ نرم، مےٚ ووٚن نا گۄڈَے، اَمہِ سۭتۍ چھِ سٲرٕے لطافت راوان وزنہٕ اعتبار۔ بہرحال وۄنۍ حضرت زہرا کٔرنو پرُن قبوٗل۔ برونٛہہ ٲس پژھ خانن ہٮ۪کتھ زیادٕ، ذٲکرن ٲسۍ کم۔ آز چھِ ذٲکر انشاءاللہ صحت مندی، مگر پژھ خانٕے چھِنہٕ۔ دعا سۭتۍ آغاز کران۔ کرتن چشمۂ دل میون خدایا۔ موضوع چھُ مرزا ابوالقاسمس چشمہٕ۔ چشمہٕ چھِ ناگس ونان۔ ناگٕچ خصوٗصیت کیٛاہ چھِ؟ ناگ چھُ آسان آبہٕ سۭتۍ مالا مال۔ ناگ کیٛاہ چھُ کران؟ یہِ چھُ تشنن ہٕنٛز تشنگی دوٗر کران، تشنن چھُ سیراب کران۔ مرزا ابوالقاسم دعا منگان، کرتن چشمۂ دل میون خدایا۔ أمۍ بنوو پنُن دل چشمہٕ۔ امہِ پتہٕ گوٚو خدایس برونٛہہ کُن، دپان چھُس، خداے، یہِ میانہِ دِلُک ناگ کرتن۔ کیٛاہ کرتن؟ آبِ رحمت سرشار۔ اللهم صل على محمد وآل محمد۔ تُہۍ کٔرِو سوال، یہِ چھا بدل کانٛہہ آب؟ یُس آب ناگہٕ منٛز چھُ نیران، یہِ یہِ چھُنا آبِ رحمت؟ بالکل، آب چھِ نعمت از طرفِ پرور۔ مگر مصنف ونان چھُ آبِ رحمت، أمِس چھُ مراد بدل۔ سُہ آبِ رحمت کیٛاہ چھُ؟ پروردگار، پننہِ معرفت سۭتۍ میون دل کرتن آباد۔ اللهم صل على محمد وآل محمد۔ یِتھ کٔنۍ ناگہٕ منٛزٕ چشمہٕ منٛزٕ آب جٲری چھُ آسان، یِتھے کٔنۍ گژھِ میانہِ دِلہٕ منٛزٕ چٲنۍ ذِکر، چون ثنا، چٲنۍ معرفت جٲری آسٕنۍ۔ اللهم صل على محمد وآل محمد۔ کیازِ یُس ناگ آبہٕ سۭتۍ مالا مال آسہِ، توٚتَتھ چھِ سٲری گژھان پنُن پان سیر کرنہِ۔ یتھ ناگس نہٕ آب آسہِ، توٚتَتھ چھُنہٕ کٕہٕنۍ گژھان۔ لہذا یہِ دِل چھُ خۄشک ناگ۔ اور پتہٕ یہِ انسان چھُنہٕ پانسٕے یوت نفع دِوان کینٛہہ، بلکہِ یِم تہِ أمِس سۭتۍ منسلک چھِ گژھان، ایمانُک نفع واتان۔ اللهم صل على محمد وآل محمد۔ یِم شاید مرزا ابوالقاسمٕے یوت ما چھُ ونان، نہ، علامہ اقبال تہِ چھُ ہو بہو ونان، دپان چھُ، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں۔ ییٚلہِ آبِ رحمت سۭتۍ دِل سرشار آسہِ، یہِ چھُ پتہٕ نظرِ رحمت سۭتۍ تقدیٖر بدلاوان۔ اللهم صل على محمد وآل محمد۔ کُس چھُ بدلاوان؟ مردِ مومن۔ وۄنۍ ییٚلہِ امیر المومنین آسہِ، تیٚلہِ کیٛاہ بدلہِ؟ اللهم صل على محمد وآل محمد۔ توے ووٚنُن آبِ رحمت سرشارو۔ خدایا شفیع علی مولا، أمِس مصنفس چھُ یہِ دعا قبوٗل کوٚرمُت۔ از کر تہٕ سون تہِ منٛگُن قبوٗل۔ آمین۔ آسٮ۪م حمدُک زُلال مالا مال۔ اَمے سۭتۍ یتھ دِلس میٲنِس منٛز آسہِ چانہِ حمدُک آبِ رحمت جٲری، مالا مال آسہِ، بے شمار آسہِ۔ یا محول الحول، اے حال بدلاون والہِ خدایہِ۔ یہِ دعا کر چھِ أسۍ پران؟ روزِ نوروز۔ اَمِچ چھِ تاکید۔ کیٛاہ چھِ پران؟ تَلہٕ حظ یِمن یِمن یاد چھُ پٔرِو۔ یا مقلب القلوب والابصار، یا مدبر اللیل والنہار، یا محول الحول والاحوال۔ گۄڈٕنِکٮ۪ن دۄن بندن سۭتۍ چھُم نہٕ موضوع، یِم لاسٹٕکۍ زٕ بند۔ کیٛازِ چھُ یہِ دعا اَسہِ اَمہِ دۄہ پَرُن؟ اَتھ چھُ وجہ قرآن وَنان، انظر الی آثار رحمت اللہ۔ اَمہِ نوروز کہِ دۄہ کٔرۍتو نظر کَتھ کُن؟ خۄدا صٲبنِس رحمتس کُن۔ کۄس رحمت؟ کیف یحیی الارض بعد موتہا۔ کِتھ کٔنۍ چھُ آز بہار سۭتۍ خۄدا مۄردٕ زٔمیٖنس زِندٕ کران۔ اللهم صل على محمد وآل محمد۔ یعنی ونٛدس منٛز چھِ یہِ زٔمیٖن مۄردٕ آسان، وۄنۍ ییٚلہِ یہِ بہار چھُ یِوان، یہِ چھُ اتھ زٔمیٖنس زِندٕ کران۔ مصنف ونان، پروردگارا، ییٚمِس نہٕ دِلس منٛز چون ذِکر، سُہ چھُ مۄردٕ۔ ییٚمِس دِلس منٛز چون ذِکر، سُے چھُ زِندٕ۔ اللهم صل على محمد وآل۔ پتہٕ چھِ دعا أسۍ منٛگان، یا محول الحول والاحوال، اے حال بدلاون والہِ خدایہِ، حول حالنا، سون حال تہِ بدلاو۔ کتھ منٛز؟ الی احسن الحال، نیک حالس منٛز۔ اللهم صل على محمد وآل۔ وۄنۍ گوٚو، کتھ چھِ نیک حٲلی، کتھ ونو أسۍ؟ یا بنگلہٕ چھِم بنٲیِتھ، یا گاڑِ 10 وٕچھم، یا شہرت چھم، یا دولت چھم، یہِ چھا نیک حٲلی؟ نہ۔ مولا علی علیہ السلام فرمان، یہِ چھنہٕ نیک حٲلی۔ چانہِ باپتھ گوٚو نیک حال سُے، یتھ حالس منٛز ژےٚ رٲضی خۄدا آسی۔ اللهم صل على محمد وآل محمد۔ پروردگارا، از سپد اسہِ نِش رٲضی۔ آمین۔ بپاسِ علی مولا۔ صلوات اکبر۔ اللهم اکبر کھسا، اگر اورٕ تُہۍ تہِ پٔرِو تیٚلہِ، نتہٕ چھَنہٕ ہٮ۪کتھٕے۔ بنیاد کٲنٛسہِ زانٛہہ یہِ بِنا بنیا، یہِ بِنا۔ چھُ بکار بے مدار یہِ۔ سٲری ؤنِو نا، دوار و چرخِ صل على محمد۔ حضرت زہرا کٔرِو یِمن دہانن رٲچھ تہٕ رفاقت۔ جناب زہرا سٕنٛدِ پاسہٕ خدا تھٲیِن تُہُنٛد خانہٕ ہمیشہ آباد۔ خدایا۔ تَلہٕ حض ؤنِو پنٕنۍ ہِنٛدۍ گٔے حبرٕ کار ٹیٖشِتھ یہِ پۄختہٕ کار۔ کھیوٚو ہول دریا دِلو کھیوٚو۔ گۄڈٕنِکِس برخاستس منٛز موٚنگُن توفیق۔ کمیُک؟ کہِ میون دِل کرتن پننہِ مورِ پتہٕ سۭتۍ آباد، تاکہِ بہٕ پرٕ ہا چٲنۍ حمد ثنا۔ وۄنۍ ییٚلہِ دوٚیِم برخاست ووٚنُن، اتٮ۪تھ چھُ ننان، دعا گوس قبوٗل، کیازِ أمۍ سٕنٛدِ قلمہٕ منٛز چھُ وۄنۍ ثنایہِ خۄدا جٲری گژھان۔ کیٛاہ ووٚنُن حمد؟ بنیا کٲنٛسہِ زانٛہہ یہِ بِنا بٲنیا۔ پروردگار، یِتھ کٔنۍ ژےٚ دُنیا پٲدٕ کوٚرتھن، دُنیہٕچ بُنیاد ترٲوٕتھ، بیٚیہِ ہیٚکیٛاہ کانٛہہ ترٲوِتھ؟ چھُ پکان بے مدار یہِ چرخِ دوارو۔ اگر اَسہِ کنہِ پھوٚلُے تھوٚد آسہِ تُلُن، اَتھ چھِ پٮ۪وان توتہِ حرکت دِنۍ، اَتھ چھِ پٮ۪وان توتہِ زیٖر دِنۍ۔ اما چرخِ دوارو، دوا کمہِ سۭتۍ؟ از حُکمِ پرور۔ آفتابس تھوٚمُت ؤنِتھ کمہِ دۄہ چھُ یہِ کھسُن، کمہِ دۄہ چھُ یہِ۔ اگر یہِ تھوٚونس ؤنِتھ، تیٚلہِ آسہِ یہِ تہِ ووٚنمُت، اکہِ دۄہ لوس سا، مگر میون حجت کٔری اشارٕ واپس یی زِ۔ چھا حُکمِ خدا کِنہٕ یہِ چھُ اختیارِ امام؟ دپ ییٚلہِ پٲدٕ کوٚرُن، تَمہِ وِزِ چھُ حُکمِ پرور۔ اما ییٚلہِ وۄنۍ حجت چھُ کران اتھ اشارٕ، یہِ چھُ اختیارِ امام۔ صل على محمد۔ یِموٕے دۄیو چیٖزو سۭتۍ چھِ یہِ کائنات روان تہٕ دوان۔ صل على محمد۔ ٹیٖشِتھ یہِ پۄختہٕ کار، یہِ چٲنۍ قۄدرت وٕچھِتھ، یۄس زن پۄختہٕ چھِ، یتھ منٛز کُنہِ قٕسمُک نۄقُص چھُ، گٔے حبرٕ کار۔ کم گٔے حبرٕ کار؟ حیران گٔے، حیرت زد گٔے۔ کم؟ یِم زن دانا چھِ، یِم زن صاحب بصیرت چھِ، تِم گٔے حیران یہِ چٲنۍ قۄدرت وٕچھِتھ۔ دریا دِلو کھیوٚو ہول، یِہنٛدٮ۪ن دِلن دٔریاوٕچ ہِش وسعت چھِ، تِمو تہِ کھیوٚو ہول۔ دوٚپُکھ، پروردگار سٕنٛدِ عظمتُک اکھ قطرٕ تہِ چھُنہٕ اَسہِ برداشت سپدان۔ تیٖژ چھےٚ پروردگار سٕنٛز ذات عظیٖم۔ یہِ چھَنہٕ تُہٕنٛز تہٕ میٛٲنۍ کَتھ، اَسہِ کیٛاہ چھُ تَگٲنی تہٕ اَسہِ کیٛاہ یی اَتھِ۔ نہ، یہِ چھِ تِمن ہٕنٛز کَتھ، یِمن پردٕ تھوٚد تُلِن تہٕ یِمو سورُے وُچھ۔ اللهم صل على محمد۔ پروردگارا، واسطہٕ چھِ تِمنٕے معصومیٖنن ہُنٛد۔ پروردگارا، یہِ سون پرُن کر قبوٗل۔ آمین۔ پھِرِو وۄنۍ کتھ، یہِ چھُ یادٕے تۄہہِ۔ یا اللہ سون نۄقصہِ تام، یا اللہ۔ تُہٕنٛز آواز بوزا یِم پتہٕ پتہٕ چھِ۔ کٲملو یہِ کمالو، کٲملو۔ صل على محمد۔ اللہ کٔرِو یِمن دہانن رٲچھ تہٕ رفاقت۔ آمین۔ اَسہِ نہ چھِ کم پہم آواز یِوان، گژھ چھَنہ، اکھ چھِ نرم تہِ، بیٚیہِ چھِ یاد تہِ۔ سٲری مُژرِو دہان، یا اللہ زون نۄقصہِ تام، خدایا، یا اللہ زون۔ کٲملو یہِ کمالو، کٲملو۔ صلوات پرو۔ اللهم صل على محمد۔ خدایا، بیٛاکھ رَژھس پتہٕ کر ترجمہٕ۔ وٲتۍ نہٕ کُن، کُن ہٲس، وٲتۍ نہٕ کُن۔ اَتہِ کَس چھُ مجالو، اَتہِ صل على محمد وآل محمد۔ بہتریٖن پوٚرُن۔ حضرت زہرا کٔرنو جزائے خیر عطا۔ یا اللہ زون نۄقصہِ تام، کٲملو یہِ کمالو۔ یِمن ژےٚ مُکمل دسترس دیُتُتھ، چاہے بیانُک، چاہے حمد و ثناہُک، یا چاہے معرفتُک۔ مگر چٲنۍ عظمت سر کران کران تِمو کوٚر پانس منٛز نۄقُص گُمان۔ ژےٚ دوٚپُتھ نہٕ یِم چھِ ناقص، مگر تِم چھِ وَنان اَسہِ چھُ نۄقُص۔ کَمہِ قٕسمُک نۄقُص؟ دوٚپُکھ پروردگار سٕنٛز ذات چھِ ییٖژاہ عظیٖم، ییٖژاہ تہِ أسۍ عبادت چھِ کران، سۄ چھِ کمٕے گژھان۔ اللهم صل على محمد وآل محمد۔ یِتھٮ۪ن الفاظن منٛز تِمو ووٚن، ما عرفناک حق معرفتک۔ یعنی پروردگار، یُس چانہِ معرفتُک حق چھُ، سُہ گوٚو نہٕ سانہِ اتھٕ ادا۔ اللهم صل على محمد وآل محمد۔ توے ووٚن کٲملو یہِ کمالو، یہِ چھِ کٲملن ہٕنٛز کتھ۔ یِم وۄنۍ أسۍ چھِ، أسۍ چھِنہٕ کُنے۔ سٲنۍ حالت کیٛاہ گژھِ آسٕنۍ؟ توے ووٚنُن، وٲتۍ نہٕ کُن کُنہس۔ کُن گٔے سرٛنٮ۪ر۔ ناو چھُس نا وَنان۔ یعنی یۄس یہِ وُسعت چھِ، کیٛاہ ذاتِ پرور وٲتۍ نہٕ کُن، کُنہَس۔ دوٚپُکھ، اور وٲتۍ نہٕ أسۍ۔ وجہ، اَتہِ کَس چھُ مجال؟ صلی علی محمد۔ یعنی عقل چھےٚ قٲصِر سمجھنس کَتھ عظمتِ پروردگار۔ صلی علی محمد۔ توے چھِ أسۍ علماء وَنان، ییٚتٮ۪تھ عقل تۄہہِ پَتھ رَٹہِ، تَتٮ۪تھ گژھِ دِلہٕ سۭتۍ برٛونٛہہ پَکُن۔ صلی علی محمد۔ کیٛازِ بعضے چھِ وَنان، کُنہِ ساتہٕ چھِ عقل حجابِ اکبر بوٚڑ پردٕ بنان، تہٕ تَتٮ۪تھ چھُ رہنمٲیی یِہوٚے دِل کران، یُس آباد آسہِ از معرفتِ خدا۔ اللهم صل على محمد۔ تھٲیِو وۄنۍ، یہِ چھُ پیچیدٕ بحث، انشاءاللہ وٕنکیٚس آسان خستہٕ، بیٚیہِ کُنہِ ساتہٕ کرو اَتھ پٮ۪ٹھ کَتھ۔ تہٕ پیغام اَمہِ اَجہِ چھیرِ ہُنٛد چھُ یی کہِ اَسہِ چھےٚ کَرٕنۍ پروردگار سٕنٛز بندگی، تاکہِ اَسہِ گژھِ زیادٕ زیادٕ خۄدا صٲبُن قۄرب حٲصِل۔ ببرکتِ صلوات۔ اللهم صل على محمد وآل محمد۔ دوٚپُن، اگر یہِ قۄرب آسی ژےٚ وٕچھُن، کر نظر کٔمِس کُن؟ ٹٲٹھِس نبیَس کُن، یُس دعوت کٔرِتھ عرشس کھول پروردگار۔ اللهم صل على محمد۔ یعنی دعوت چھُس کٔمۍ سٕنٛدِ طرفہٕ؟ پرور۔ ییٚلہِ وۄنۍ ووت اَتھ مقامس، ییٚتہِ یہِ دسترخوانِ رحمت بِچھاونہٕ آو، یَتھ أسۍ وَنان چھِ قاب قوسین۔ پروردگار چھُس وَنان، وٕچھ سا، یہِ تہِ کوٚرُکھ چانہِ خٲطرٕ پٲدٕ، یہِ تہِ، یہِ تہِ، یہِ تہِ، یہِ تہِ، یہِ تہِ۔ اور ٹوٹھ نبی چھُ اورٕ یورٕ وٕچھان۔ اورٕ یورٕ وٕچھُن کیٛاہ گوٚو؟ گوٚو، یہِ ژھانٛڈان چھُ، تہِ چھُنہٕ وٕنہِ۔ پروردگارن ووٚنُس، کیٛاہ چھُکھ ژھانٛڈان؟ یقین چھُم کٲفی آسہِ دیُتُے پانہٕ خٲطرٕ۔ دپان، اُمتن ہُنٛد معراج، اُمتن ہُنٛد۔ کِتھ کٔنۍ ؤنِو؟ سٲنۍ نبیَن کوٚر سوال ہو، سٲنۍ نبیَن۔ سبحان اللہ۔ اکھ گرٕ بار میون لٔگۍ۔ ییٚلہِ قۄدرت، بیٚیہِ وَنہٕ، ییٚلہِ قۄدرت بِچھایہِ دسترخوان، اَتہِ آسیا کٔمی کانٛہہ؟ سوال چھُنہٕ۔ آسیا کٔمی کانٛہہ؟ توٚپتہٕ چھُ رسول اللہ سوال کران۔ وجہ گوٚو، یہِ رسول اللہ ژھانٛڈان چھُ، تہِ چھُنہٕ وُنہِ اَتہِ۔ سُہ کیٛاہ اوس؟ اُمتس مُتعلق سوال۔ بہٕ دَپَس، ووٚنمَے یہِ زُو ٹاٹھۍ نبی، معراج کھۄتہٕ کہِ تَتہِ ٲس یہِ سٲری فِکرِ۔ اورٕ کیٛاہ وَنہِ؟ دَپَس، شفیق اُمتس۔ کیٛازِ پانَے چھُنا فرمان، دُنیاہَس منٛز چھِ یِوان شفقت ماننہٕ کٔمۍ سٕنٛز؟ ماجہِ ہٕنٛز۔ کٔمِس سۭتۍ؟ اولادَس سۭتۍ۔ رسول اللہ فرمان، اَمہِ کھۄتہٕ 70 گنہٕ شفقت چھےٚ مےٚ اُمتیَس سۭتۍ۔ اَکہِ لَٹہِ کٔرِو تُہۍ محبت رسول خۄدایَس سۭتۍ، اَکہِ لَٹہِ۔ پَتہٕ وٕچھِو تُہٕنٛز زِندگی بدلہِ نا۔ یہِ چھُ شفیق اُمت، یہِ چھُ غمخوارِ اُمت رسول۔ ییٚلہِ دندانِ مُبارک شہیٖد گوس، اَتہِ اوس صحابہٕ صٲب أتی۔ دوٚپُس، آقا، ژٕ ہسا کر یِمن دُعایہِ پاک۔ دوٚپُس، نہ، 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 بہٕ چھُس رحمت للعالمین۔ دوستی کٔرِو اَکہِ لَٹہِ أمِس سۭتۍ، عشق کٔرِو أمِس سۭتۍ، پَتہٕ وٕچھِو زِندگی بدلہِ۔ یعنی تُہۍ دٔپِو مِثال، أسۍ کیٛازِ حظ کَرو أمِس سۭتۍ محبت؟ بوٚڑ دٔلیٖل چھے، أمِس سۭتۍ چھُ خۄدا محبت کران۔ ییٚلہِ محبتس لایق آسہِ، خۄدا ما کرِ ہس آلو حبیب کٔرِتھ؟ خدایا شفیع جی۔ رسولِ خدا، أمۍ سٕنٛز یہِ شفقت ٲسِن اَسہِ نصیٖب۔ سٲری ؤنِو نا بُزرگو، اُمتٮ۪ن ہُنٛد معراج بوٗزتو، اُمتٮ۪ن ہُنٛد۔ سٲنۍ نبیَن کوٚر سوالو، سٲنۍ نبیَن۔ عرض کوٚرُن خۄدایا، ژےٚ سٲرٕے خبر چھے معبوٗد۔ ییٚلہِ نہٕ یہِ مصرٕ تُہۍ پٔرِو، تیٚلہِ کُس مصرٕ پٔرِو؟ کیٛاہ دوٚپُن؟ اُمتی کۭتیٛاہ بخش ہم، اُمتی کۭتیٛاہ۔ وَنتَم ذوالجلالو وَن۔ اُمتی کۭتیٛاہ بخش ہم، وَنتَم ذوالجلالو۔ پروردگار، وٕچھُم کیٛاہ کیٛاہ چھُکھ میانہِ خٲطرٕ پٲدٕ کوٚرمُت، مگر مےٚ وَن تہٕ، مےٚ کۭتیٛاہ اُمتی کرکھ پگاہ ژٕ حوالہٕ یِمن بہٕ شفاعت ہٮ۪کہٕ؟ اللہ اکبر۔ ییٖژاہ چھےٚ فِکر جناب رسوٗلِ۔ وۄنۍ کۭژاہ گژھِ تۄہہِ تہِ مےٚ فِکر آسٕنۍ أمِس جناب سٕنٛز؟ أسۍ ہٮ۪کو نہٕ یہِ مٔشرٲیِتھ۔ اگر مٔشروو اَسہِ، سُہ گٔے بے وفٲیی۔ اور اگر أمِس سۭتۍ بے وفٲیی کٔر، یہِ گٔے خۄدایَس سۭتۍ بے وفٲیی۔ أسۍ گژھو ہلاک۔ لہذا اَسہِ چھُ کَرُن وفا، اَسہِ چھُ بَنُن وفادارِ رسوٗلِ خۄدا۔ دوٚپُس، آغا، ژےٚ سٲنۍ فِکر، اَسہِ چھےٚ چٲنۍ فِکر۔ توے کوٚرُن عرض، مےٚ وَن خۄداے۔ اورٕ آیَس آواز۔ میرزن ؤنۍ یہِ آواز کرٛیٚکہِ منٛز۔ البتہ رژھِ ہنا پرٛٲرِتھ، پنٕنۍ ہِن ؤنۍزیو تُہۍ، یُتھ تۄہہِ آرام گژھِ۔ کیٛاہ دوٚپُس خۄدایَن؟ ولسوف یعطیک فترضی ربک فترضی۔ ییٚلہِ برونٛہہ پژھ خان کرٛیک وَنہٕ ہن، یِم ٲسۍ تھوٚد روزان۔ اَمہِ سۭتۍ ٲس الگ اکھ آوازا نیران۔ روٗز نا تُہۍ تہِ پانٛژھ شےٚ دٲرِتھ تھوٚد پہن؟ حضرت زہرا کٔرِو تھزر عطا۔ اگر جوان تہِ وَنن، ولسوف یعطیک فترضی ربک۔ مایس پانے غفار، پانے۔ أکِس أکِس عزیٖزس کر آلو رسول اللہ سٕنٛدِ لولہٕ ونہِ۔ اظہار کرِ محبتُک، یُس محبت أمِس جنابس سۭتۍ چھُس، مےٚ سۭتۍ ونہِ۔ گوٚو شادابو یہِ بوٗزِتھ جناب۔ ییٚتھی کرُس حاجت روا۔ آمین۔ خدا تھٲوِنو تۄہہِ تہِ شاد و آباد۔ آمین۔ سٲری ؤنِو نا گوٚو شاداب یہِ بوٗزِتھ پیغمبر سُنٛد۔ ولسوف يعطيك ربك فترضى۔ سورہ ضحیٰ، پوٗنٛژِم آیت اَمیُک۔ تفسیر کرنس علماء، بہٕ وَنہٕ مےٚ زَن کَمہِ حساب ووٚن، یعنی پروردگارن ووٚنُس، غم مہٕ بَر۔ ژٕ چھُکھ وَنان اُمتی کۭتیٛاہ کرہم عطا، تیٖتیٛاہ کرے عطا۔ فترضى، ییٖتیٛاہن پٮ۪ٹھ ژٕ رٲضی سپدکھ۔ اللهم صل على محمد وآل محمد۔ دُنیا ژھانٛڈان رضایہِ خدا، خدا ژھانٛڈان رضایہِ نبی۔ اللهم صل على محمد وآل محمد۔ بوٗزِتھ جناب گوٚو شاد سپُد جناب رسول اللہ۔ کرُکھ گرے یِتھی، یِمن چھِ فِکر اُمتٕچ۔ کانٛہہ تہِ نیٖتون تُہۍ اَمہِ گرٕ منٛز۔ مثال خٲطرٕ فاطمہ زہرا۔ امام محمد باقر علیہ السلام فرمان، ییٚلہِ تس نکاح سپُد، پتہٕ آو رسول اللہ، یا زہرا، ژےٚ چھُے مہر یِتھ کٔنۍ 500 دینار۔ وۄنۍ ییٚلہِ ووٚننس، تانۍ آو جبریٖل، دوٚپنس، یا رسول اللہ، خدا چھُے دپان، زہرا سُنٛد مہر کرٕ بہٕ پانے عطا۔ اللهم صل على محمد وآل۔ جبریٖل، کیٛاہ چھُس مہر؟ عرض کوٚرُن، زٔمیٖن تہِ، آسمان تہِ، آب تہِ، ژور نہر یِم چھِ، یِم تہِ، یہِ گوٚو مہر کسُن؟ حضرت۔ خدا چھُ وَنان، وَن حضرت زہرا۔ عالمُک پیغمبر گوٚو کوٗر مُبارک ٲسِتھ۔ عرض کوٚرُن، باب جان، مےٚ چھِ فاطمہ کَمیُک مُبارک؟ دوٚپُس، خدا چھُ وَنان، چون مہر دِتو پانہٕ۔ بابا، کیٛاہ چھُ مےٚ مہر؟ دوٚپُس، زٔمیٖن، آسمان، ژور نہر، آب۔ رٲضی چھکھ؟ دوٚپُس، بابا، نہ، بہٕ چھَس نہٕ رٲضی۔ رسول اللہ چھُ وٕچھان، زہرا رٲضی چھکھ نا؟ دوٚپُس، نہ۔ رسول اللہ وَنان جبرائیلس، کوٗر میٲنۍ چھِ دَپان، بہٕ چھَس نہٕ رٲضی۔ جبرائیل کھوٚت عرش واپس آو۔ دوٚپُس، یا رسول اللہ، خدا چھُ وَنان، وَن حضرت زہراہس کَمہِ سۭتۍ گژھِ؟ گرُک گرے۔ وۄنۍ ییٚلہِ رسول اللہ گوٚو کاچہِ کورِ برونٛہہ کُن، دوٚپُس، یا زہرا، اَوے چھُ أمِس الزہرا مرضیہ۔ خدا چھُ دَپان، کَمہِ سۭتۍ گژھکھ رٲضی؟ عرض کوٚر، بابا، صرف چٲنِس اُمتس شفاعت۔ وۄنۍ ییٚلہِ یِمن فاطمہ زہرا، رسول اللہ کوٚر اوٚش جٲری۔ دوٚپُس، زہرا، یہِ کیٛازِ لوٚگُتھ؟ دوٚپُس، وَن نا، مےٚ ییٚلہِ ژےٚ بابا وٕچھُتھ نٮ۪ماز پران، تَتہِ وٕچھ مےٚ اُمتہٕ خٲطرٕ۔ اے بزرگو میانیو، اے بزرگو، اے جوانو، اے کیُتھ شفیق اَسہِ رسول خدا۔ اَسہِ کیٛاہ دیُتُس؟ ییٚمہِ اُمتن کیٛاہ دیُتُس؟ ییٚمہِ اُمتن وَدنو رسول خدا۔ اَکہِ لَٹہِ ؤنِو گوٚو شاداب، یہِ بوٗزِتھ اُمتُک شفیق۔ شاد تھٲینو حضرت زہرا، کانٛہہ غم ٲسۍنو سوائے غم حسین۔ یِم زٕ گٔژھ تہٕ نِشست بس۔ فرماوان حضرت حیا آرام، منٛز نارس اکھا دزِ ہے۔ غمخارس اُمت ہٕنٛدِ۔ مےٚ چھم نازش تسٕنٛز نالے، دٔپِتُم بنالے۔ مےٚ چھم نٲزِش تسٕنٛزٕے، دٔپِتُم بنالے شفاعتُک دریا۔ کرٮ۪م شفاعت سُے شفاعتُک۔ پروردگارا، أمِس جناب سُنٛد شفاعت کٔرِو نصیب۔ آمین۔ اگر دھیان آسیو تھوٚمُت لفظس بنالے، اکھ نال، یہِ چھِ دۄیہِ قٕسمٕکۍ۔ اکھ نال گوٚو، مےٚ چھےٚ نٲزِش تسٕنٛزٕے، یعنی مےٚ کرِ سرپرستی رسوٗلِ بنالے۔ بہٕ کیازِ روزٕ نہٕ خۄش تہٕ خوشی ہُنٛد اظہار کرٕ نعتہٕ سۭتۍ؟ یہِ گوٚو اکھ نال۔ کیازِ؟ کرٮ۪م سُے شفاعت، شفاعتُک دریا۔ بیٛاکھ نال گوٚو، بہٕ دِمہٕ بال۔ بیٛاکھ نال گوٚو، بہٕ دِمہٕ بال۔ یعنی تتھ آسہِ اوٚش سۭتۍ۔ اتٮ۪تھ چھُ خوشی ہُنٛد نال۔ یہِ مٲنۍتو دروٗدا۔ مگر ییٚلہِ برونٛہہ پوٚک، دوٚپُن، ییٚتٮ۪تھ وَدٕ ہا بہٕ۔ کیٛازِ وَدٕ ہا؟ آب یاد آو دوستان۔ علی مولا سٕنٛدِ باپتھ چھُنا ییٚتٮ۪تھ؟ ہا؟ یہِ جنازٕ کوٚت ووت؟ یِم کوفہ چھِ گٔمٕتۍ، تۄہہِ ترِ نہٕ فِکرِ۔ یِم گٔمٕتۍ چھِ، یِمن ترِ فِکرِ۔ کوفہٕ مسجد کتہِ چھُ، نجف کتہِ چھُ؟ دوٚپُن، یا حسن، ییٚلہِ میون توبوٗت تُلِو، تُہۍ روٗزیو پتھ کُن، بہٕ تہِ تُلن تتھ پانہٕ۔ کم کم زمانہٕ کوفہٕ پٮ۪ٹھ نجف۔ کِتھ کٔنۍ آسہِ یِم یتیٖم پٔتۍ؟ مطلب، یا حسین ووٚنمُے، تَمہِ وِزِ اوس نہٕ کٕہٕنۍ وٕچھ آز کٲنٛسہِ آمُت۔ تۄہہِ چھُو دۄکھٕ تُلُن اِمام۔ تۄہہِ چھُو أمِس دۄکھٕ لَگس تصویٖر دیُن، کِتھ کٔنۍ دِیِو سُہ چھُ تُہۍ زَنان تہٕ بیٚیہِ اِمام۔ پَتہٕ صرف یادٕے یوت۔ تَوَے وَنان مےٚ صٲب قاسم، چھُس حیران۔ چھُس حیران تہٕ دارٕ مےٚ چھُم نہٕ یِوان کانٛہہ وار یہِ چھُ مرزا ابوالقاسمس پنٕنۍ کیفیت۔ مےٚ چھَنہٕ پتہ تۄہہِ تہِ چھا یہِ پتہ۔ دوٚپُن، مےٚ چھُم نہٕ یِوان کانٛہہ وار، مےٚ چھُنہٕ یِوان وَتھٕے۔ مےٚ چھےٚ دَگ پانَس۔ دوٚیمٮ۪ن الفاظن منٛز، بہٕ چھُس لرِ لرِ پھیران۔ غلط پرٛژھِو مےٚ ظٲہِر صٲب، یہِ کٔمۍ پھِرنو لرِ لرِ؟ دوٚپُن، تٔسۍ شاہ معجز ونان۔ مےٚ چھَنہٕ پتہ تُہۍ کِتھ کٔنۍ ؤنِو۔ کِنہٕ ونہٕ؟ غمخوار ودوے آو۔ مشکل یتھ مجلسہِ منٛز، یُس مشکل کشا سٕنٛدِس اتھ سرس مےٚ سۭتۍ ییٚلہِ تۄہہِ شاہ سٕنٛدۍ معجز ونان۔ یُس نہٕ آز تھوٚد وۄتھِ، سُہ وۄتھِ نہٕ زٕہٕنۍ۔ صٲب، کیٛاہ حظ چھُکھ وَنان؟ وَلہٕ بہٕ وَنَے، ژٕ رَٹھ پَتھر۔ ییٚلہِ مُشکِل چھُ آسان، پَتہٕ چھُنہٕ وٕچھان کانٛہہ عالمِ دیٖن، پَتہٕ چھُنہٕ وٕچھان کانٛہہ ذاکر۔ کیٛاہ چھِ حظ دَپان؟ ہے، ترٛاوَکھ نا عرضیا مولاہَس۔ دَپان کیٛازِ؟ دَپان چھَس، ہے، مےٚ حظ مُشکِل۔ ہے، مےٚ حظ گٔے بٮ۪مار۔ أمسٕے دَپان چھِ عرضی ترٛاو۔ بیٚیہِ وَن، بیٚیہِ وَن، بیٚیہِ وَن۔ أمسٕے وَن۔ دَپَس، آز چھُ مولا لبیک۔ دپان ٲسِس خوفٕکۍ، مولا، تُہۍ چھِو نہٕ وۄنۍ خطاب کران کِہیٖنۍ۔ مولا اوسُکھ دپان، بہٕ چھُس پیاران ابن ملجم سٕنٛدِس خطابس۔ ییٚلہِ یہِ ضرب آو، تہٕ بُزرگ ونان، یِمو چھُ عمر یہِ پوٚرمُت، تُہۍ جوان بوٗزِو۔ علی مولا سٕنٛزِ جوٚدری اگر نہٕ بوٗزِو۔ ییٚلہِ یہِ ضرب آو، رتہٕ پھوار گوٚو جٲری۔ أمۍ رتن کیٛاہ کوٚر؟ خدا کٔرِنو قبوٗل۔ حضرت زہرا کٔرِنو قبوٗل۔ اگر انصاف، بیسہٕ بیسہٕ حاجت۔ انصاف کٔرۍزیو پانے گرِ، تۄہہِ چھا مرثی وۄنۍ یاد کِنہٕ مٔشرٲیِو؟ انصاف کٔرۍزیو پانے۔ مۄیہِ مۄیہِ نوٗر دٲر، سرٕکہِ رتہٕ سۭتۍ برن آیس۔ آیس، آیس۔ خطاب لوٚگ خوٗنہٕ سۭتۍ۔ یُتھ چھُ خطاب، تیُتھ مےٚ ژٕ وَنان، ووٚن مےٚ پیٚیہِ چشمن، أمۍ سُنٛد جبرائیلس نبی خدایس۔ تہٕ جبرائیل چھُنہٕ ہٮ۪کان وٕچھتھٕے اَتھ حالس منٛز کٔمِس؟ امیر المومنین۔ وۄنۍ کیٛاہ کوٚرُن؟ کھوٚت مسجد کِس کوفس گُنبدس۔ آوازا دِژٕن، قد قتل۔ سحرس چھِ آواز گوٗنٛجان، چھَنا؟ نہ؟ توے چھُنا راتھ کیُتھ گژھِ نہٕ مرگٕچ خبر دِنۍ۔ خبر تران چھُ فِکرِ بہٕ کیٛاہ چھُس وَنان؟ مرگٕچ خبر گژھِ نہٕ راتھ کیُتھ دِنۍ، کیٛازِ یہِ خبر چھےٚ قیامت گژھان۔ اگر کرٛیکھ گٔے، علی مولا گوٚو مارٕ۔ اے کاش تُہۍ پٔرِو، بہٕ روزٕ ہا دوٗر تۄہہِ نِش، مگر کیٛاہ؟ دَپان ذاکر۔ آے حسنن سیٖنس پٮ۪ٹھ رٔٹۍ زِ وزن، واویلا کران یا مولا، زُو میون لیٚکھنے مولا۔ یا مولا، یا مولا۔ مےٚ ووٚن موج دُعا۔ آے حسن۔ امام حسینس رٔٹِو تھر جوان، حسن مجتبیٰ رٔٹِو تھر جوان۔ آے ہاے۔ مسجدِ سۭتی بیتِ علی۔ خدا ہٲوۍنو جلدی تۄہہِ تہِ۔ وٕچھُکھ بابس سرس وۄتھان۔ سیٖنس پٮ۪ٹھ رٔٹِو وزن۔ ہموارو ہم۔ بابس سرس وۄتھان۔ ساقی کوثر۔ پتہٕ وَنان یہِ، یہِ گوٚمُت بۄنس منٛز۔ بارنیو جامن چارکور۔ پٔتِم ہٮ۪تھ، ہا؟ بارنیو جامن چاہ۔ پسند وَنان۔ ہاے خدا۔ بارنیو جامن چاہ۔ اے، کیٛاہ کَرِ أمِس وَدَن وٲلِس؟ بارنیو۔ علی مولا سٕنٛدِ پتہٕ دادیو شاہ حسنس اوس ودان وٕچھِتھ۔ لیلہٕ کٔرِو نا علی مولا سٕنٛدِ لولہٕ زہر پیالو یاد ما آسُن۔ ذاکر چھُ بیٛاکھ۔